السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، أسۍ ٲسۍ رُباعی ہٕنٛدۍ کوسچن لیکھۍ اَسہِ۔ اَمیُک سوال نمبر ٲٹھِم تہِ کوٚر اَسہِ، وۄنۍ چھِ أسۍ لاسٹ کوسچن آز۔ سوال نمبر نایِم، کٔشیٖرِ ہٕنٛدٮ۪ن 15 جاناوارن ہٕنٛدۍ ناو لیکھِو۔ دَپان، یِم کشمیٖرَس منٛز یِم جاناوار چھِ، ییٚتہِ کُس کُس جاناوار چھُ روزان، تِمَن ہٕنٛدۍ ناو لیکھِو۔ مےٚ چھِ یِتھ کٔنۍ تہِ تھوٚومُت لیکھِتھ، اَکھ گٔے ژٕر، ہٲر، بُلبُل، کاو، کوتَر، گانٛٹھ، یَکور، کُکِل، بیل کُک، گرٛٮ۪د، برٛگ، کُلۍ دَر، لوٚگ، سونَل، ہَم تہٕ کٔتِج۔ پیارے بچو، آز گٔے اَسہِ لیسن یہِ اینڈ تہٕ رُباعی ہٕنٛدۍ۔ اَمہِ پتہٕ چھِ اَسہِ بیٛاکھ اکھ لیسن پَرٕنۍ، اکھ چھِ اَتہِ زٕ۔ تہٕ اِنشاء اللہ اگر زِندگی ٲس، ییٚتہِ پَرو أسۍ۔ تہٕ یہِ گٔے لیسن آز اینڈ۔ وۄنۍ تُلزیو یِم پنٛنٮ۪ن کاپین پٮ۪ٹھ۔ وۄمید چھَم زِ کہِ تُہۍ ٲسِو سون یہِ ویٖڈیو بوزان۔ تہٕ یِم تُلزیو پنٛنٮ۪ن کاپین پٮ۪ٹھ تہٕ پَتہٕ ٲسۍزیو یاد کران، سۭتۍ سۭتۍ گژھِ تعلیٖم تہِ دِنۍ۔ تہٕ بِہِو رۄبَس حوالہٕ۔